یِہوٚے عمر ابن عبدالعزیز ییٚلہِ دٔہِم حٲکِم آو بنی امیہ منٛز، دپان یہِ اوس عدالت طلب، زٕ کامہِ دِتۍ أمۍ انجام، یِم زن بہتریٖن زٕ کامہِ آسہٕ۔ اکھ کٔر أمۍ کٲم، دوٚپُن، یُس علی علیہ الصلوۃ والسلامس پٮ۪ٹھ یِم بد چھِ ونان، یہِ گوٚژھ منع یُن قرار دِنہٕ۔ لُکھ گژھن نہٕ وۄنۍ أزکہِ پٮ۪ٹھ علی علیہ الصلوۃ والسلامس پٮ۪ٹھ سب کرٕنۍ۔ دوٚیِم یُس باغِ فدک چھُ، دوٚپُن، یہِ دِیِو حضرت زہرا سٕنٛدٮ۪ن اولادن، دِیِو واپس۔ تُہۍ وٕچھِو، ییٚلہِ أہنٛدِس دِلس منٛز پیوٚو یہِ عدالت، نہ، عدل چھُ یہِ، عدل چھُ، یہِ چھُ تِمن حق پنُن۔ علی چھُ بہتریٖن صحابی، بوٚڑ بارٕ اکھ صحابی۔ علی چھُ داماد رسول اللہ۔ کِتھ پٲٹھۍ آسہِ میٲنِس حکوٗمتس منٛز یُس داماد رسول اللہ آسہِ، یُس زن ساروی کھۄتہٕ بوٚڑ بارٕ اکھ صحابی آسہِ، جلیل القدر، ییٚمۍ زن واریاہ خدمت کٔر پیغمبر صٲبس، یۄس أمۍ سٕنٛز نظر اوٚتامَتھ کہِ أمِس پٮ۪ٹھ گوٚژھ نہٕ یُن بدلہٕ۔ گوٚو، سون چھُ امام، اَسہِ نِش، اَسہِ چھُ واریاہ فضیلت بوٗزمٕژ تُہٕنٛز۔ اما کم سے کم دوٚپُن، نہ گوٚژھ وَنُن بد گژھُن۔ مگر أمۍ کۄس ترتیٖب ژھٲنٛڈ؟ اکھ بہتریٖن ترتیٖب کٔرٕن اختیار أمۍ عمر ابن عبدالعزیز، یُس یہِ دٔہِم حٲکِم اوس۔ اوٚتام اوس 60 ؤرین، سہلس چھِنہٕ 60 ؤری، وٕنکیٚنس چھُ اِنسان لڑان یِمن 60 ؤری۔ 60 ؤرین چھُ اوسمُت منع علی سُنٛد ناو۔ تُہۍ وٕچھِو تَتھ قومَس منٛز یَتٮ۪ن 60 ؤرین آسہِ یہِ اعتقاد روٗدمُت، کِتھ پٲٹھۍ ہیٚکہِ تِمن یہِ کٔڑِتھ دِلہٕ منٛز؟ مگر یک دفعہ کوٚڑ۔ أمۍ لوٚب اکھ ترتیٖب اکھ۔ أمِس اوس اکھ ڈاکٹر اکھ یِوان علاج کرنہِ۔ عمر ابن عبدالعزیزس اوس یِوان اکھ ڈاکٹر علاج کرنہِ، سُہ اوس خاص ڈاکٹر یِمن حٲکمن ہُنٛد، بادشاہن ہُنٛد۔ أمۍ ووٚن أمِس ڈاکٹرس، دوٚپنس، بہٕ چھُس یژھان کہِ یہِ کٲم دِمہٕ بہٕ انجام، مگر یہِ بہٕ وَنَے تہِ چھُے ژےٚ کَرُن۔ أمۍ ڈاکٹرن ووٚنُس، جناب، مےٚ کیٛاہ چھُ کَرُن؟ دوٚپنَس، بہرحال، ژٕ چھُکھ یہوٗدی، مگر کٲم چھے ژےٚ میٛٲنۍ کَرٕنۍ۔ ژٕ کَرَتھ بہٕ مالو مال، اَتھ منٛز کَرَکھ ژٕ مےٚ مدد۔ دوٚپنَس، ییٚمہِ ساتَن پگاہ بہٕ تمام علماء بُلاوَکھ، تَمہِ وقتٕکۍ علماء، یِم زَن فتویٰ ٲسۍ دِوان علی علیہ الصلوۃ والسلامَس چھُ بد وَنُن، یِم زَن پانہٕ ٲسۍ ممبرن پٮ۪ٹھ کھسان خطبہٕ دِوان تہٕ گۄڈٕ ٲسۍ کران شروٗعات اَمے بد سۭتۍ، بد کلٲمی سۭتۍ۔ تِم تمام علماء اَنٕنۍ، کٔرِنۍ جمع۔ دوٚپُس، ییٚمہِ ساتہٕ بہٕ تِم جمع کَرَکھ، ژٕ کٔرۍ زِ کٲم، تِمنٕے درمیان آسَکھ ژٕ تہِ۔ ژٕ کٔرۍ زِ مےٚ، ژٕ یی زِ مےٚ، مےٚ چھے کوٗر، ژٕ یی زِ، ژٕ ؤنۍ زِ مےٚ، جناب، بہٕ حظ کرٕ چانہِ کورِ سۭتۍ خانٛدر۔ بہٕ وَنَے، بہٕ چھُس مُسلمان، ژٕ چھُکھ یہوٗدۍ۔ مُسلمان کِتھ پٲٹھۍ دی أکِس یہوٗدِس پنٕنۍ کوٗر؟ یہِ چھِ أمِس تعلیٖم دِوان۔ دوٚپنَس، جناب، مگر ییٚمہِ ساتہٕ بہٕ یہِ ژےٚ وَنَے تِمن درمیان، ژٕ ؤنۍ زِ تَمہِ ساتہٕ، اگر تُہۍ چھِو نہٕ مُسلمان ہٮ۪کان أکِس یہوٗدِس پنٕنۍ کوٗر دِتھ، تیٚلہِ کِتھ پٲٹھۍ دِژ رسوٗلِ خۄدایَن أمیٖر المومنیٖنَس پنٕنۍ کوٗر؟ توجہ کٔرِو۔ تیٚلہِ کِتھ پٲٹھۍ دِژ پیغمبر صٲبن علی علیہ الصلوۃ والسلامس پنٕنۍ کوٗر؟ کِتھ پٲٹھۍ دِژ أمیٖر المومنیٖنَس؟ کیٛازِ؟ یہِ چھُس وَنان، بہٕ وَنَے، علی علیہ الصلوۃ والسلام اوس مُسلمان، تٔمِس کیٛازِ دِیہِ ہا نہٕ؟ سُہ اوس صحابی۔ ژٕ ؤنۍ زِ، اگر سُہ مُسلمان اوس، آیا چھا مُسلمانس پٮ۪ٹھ بد وَنُن جٲیز؟ اسلامس منٛز یہِ ناجٲیز چھُ، یہِ چھُ حرام کہِ پزِ نہٕ مُسلمان بٲیِس پٮ۪ٹھ بد وَنُن۔ لہذا یُتھُے یہِ أمۍ ووٚن، اوٚتام چھُ دربارس منٛز یِتھے پٲٹھۍ واقعہ گژھان۔ یُتھُے أمۍ یِہوٚے کلام اَمے طریٖقہٕ پکنوو، یِم تمام علماء یِم اَتٮ۪ن ٲسۍ، یِمن گوٚو کلہٕ شرمہٕ سۭتۍ بۄن۔ اَتھ کیٛاہ جواب دی؟ دوٚپنَس، اگر سُہ کٲفِر چھُنہٕ، نعوذ باللہ، تیٚلہِ کیٛازِ چھُ ناسزا تٔمِس وَنان؟ اگر سُہ مُسلمان چھُ، اگر سُہ دامادِ رسول اللہ چھُ، تیٚلہِ کیٛازِ چھُ أمِس پٮ۪ٹھ بد وَنان؟ عمر ابن عبدالعزیز چھُ وَنان یِمن، عدالت کٔرِو علماء، عدالت کٔرِو أمِس۔ ساروی ترٛوو پنُن سر بۄن۔ لہذا عمر ابن عبدالعزیز چھُ اَمہِ ساتہٕ حُکُم دیُن۔ علی علیہ الصلوۃ والسلام اوس جلیل القدر صحابی۔ یہِ اوس داماد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ یُس تہِ أمِس پٮ۪ٹھ بد وَنہِ أزکہِ پٮ۪ٹھ، سُہ یی زِندانَس منٛز بنٛد۔ یہِ چھُ وُنیُک تام اوسمُت غلط چلان۔ أسۍ چھِ پننِس، یُس زن رسول خدا سُنٛد خاص صحابی چھُ اوسمُت، أسۍ چھِ أمِس پٮ۪ٹھ بد ٲسمٕتۍ وَنان۔